بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ یَتھ چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ مَٹھری، یَتھ زَن کٲشِر پٲٹھۍ چھِ مَٹھِ وَنان یا مٔٹھی وَنان یا مَٹھری تہِ چھِس وَنان۔ سٹارٹ کرنہٕ برٛونٛہہ، اگر تُہۍ یَتھ چَنلہِ پٮ۪ٹھ نٔے چھِو، چَنل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام۔ چلو تہٕ کرو أسۍ أزِچ ریسِپی سٹارٹ۔ مَٹھِ بناونہٕ خٲطرٕ ٲسۍ مےٚ ییٚتٮ۪ن نِمٕتۍ آٹہِ کپ زٕ۔ اَتھ منٛز ترٛوو مےٚ نوٗنہٕ چمچہٕ اکھ۔ بیٚیہِ ترٛٲے مےٚ اَتھ منٛز زیٖرِ پھٔلۍ۔ زیادٕ ترٛوو نہٕ مےٚ زیُر کینٛہہ، اَتھ ترٛوو مےٚ کَمٕے زیُر سۭتۍ۔ بیٚیہِ ترٛٲے مےٚ اَتھ کَلونجی سیٖڈٕس۔ کوٚر مےٚ یہِ مِکٕس اَصٕل پٲٹھۍ۔ کرو أسۍ اَتھ منٛز رِفاینڈ آیِل ایڈ، اکھ زٕ چمچہٕ، تہٕ کرو أسۍ مِکٕس۔ مِکٕس کٔرِتھ وٕچھو أسۍ اَمِچ کَنسِسٹَنسی کَمہِ آیہِ روٗز۔ اگرے أسۍ اَتھ یہِ وَٹو، اَتھ اگرے تھوڑا روٗد یہِ مِٔٹ ہِش بَنٮ۪س، تہٕ تیٚلہِ چھُ سون یہِ اوٹ چھُ تیٚلہِ پٔرفیکٹ۔ وۄنۍ کَرو أسۍ اَتھ آب ایڈ۔ اَتھ چھُ اَسہِ بَناوُن مگر ٹایِٹ ٹایِٹ، تو اَتھ چھُنہٕ اَسہِ زیادٕ، یہِ چھُنہٕ اَسہِ لوٗز بَناوُن کِہیٖنۍ، یہِ چھُ اَسہِ ٹایِٹ ٹایِٹ کَرُن نیٖڈ۔ ییٚکیٛاہ وٕچھِو، یِتھَے پٲٹھۍ چھُ اَسہِ یہِ ٹایِٹ ٹایِٹ نیٖڈ کَرُن۔ اَتھ چھُ اَتھ واریاہ ٹایِٹ ڈوہ بَناوُن۔ اگرے أسۍ اَتھ لوٗز بَناوو، تیٚلہِ بَنن نہٕ یِم مَٹھِ کِرٛسپی کِہیٖنۍ۔ مَٹھِ گژھن کِرٛسپی بَننہِ۔ یِم بَنن تیٚلے کِرٛسپی، ییٚلہِ أسۍ ڈوہ یُس چھُ، یہِ بَناوو أسۍ ٹایِٹ۔ زیادٕ آب چھُنہٕ اَسہِ استعمال کَرُن کِہیٖنۍ اَتھ منٛز۔ وۄنۍ چھُ اَسہِ واریاہ کَم کَرُن آب استعمال، تیٚلے بَنہِ یہِ اوٹ تہِ روزِ تیٚلے، یہِ ڈوہ تہِ روزِ تیٚلے اَسہِ ٹایِٹ۔ سون یہِ ڈوہ گوٚو ریڈی تہٕ اَتھ دِمو أسۍ وۄنۍ ریسٹ 5-10 مِنَٹ۔ 10 مِنَٹ پَتہٕ تُلو أسۍ یہِ تہٕ یہِ بَناوو أسۍ یَتھ پٮ۪ٹھ۔ اَتھ دِمو أسۍ یَتھ پٮ۪ٹھ شیپ۔ یہِ بَناوو أسۍ یَتھ پٮ۪ٹھ، یِتھ پٲٹھۍ أسۍ ژوٚٹ چھِ بَناوان، سِمپٕل ژوٚٹ، تِتھَے پٲٹھۍ بَناوو أسۍ۔ ژَٹو أسۍ اَکھ پیڑٕ تہٕ اَتھ بَناوو أسۍ ژوٚٹ۔ یہِ پھٔہلاوون أسۍ یَتھ پٮ۪ٹھ تہٕ بَناوو أسۍ سِمپٕل ژوٚٹ اَکھ۔ ژوٚٹ گٔے ریڈی تہٕ اَتھ پٮ۪ٹھ مَتھو أسۍ اَتھ وۄنۍ گٮ۪و۔ أسۍ کَرو سپریڈ یہِ گٮ۪و اَتھ سٲرسٕے ژۄچہِ پٮ۪ٹھ۔ تہٕ وۄنۍ وَٹو أسۍ یہِ ژوٚٹ۔ ژوٚٹ آیہِ وَٹنہٕ تہٕ وۄنۍ بَناوو أسۍ، تُلو یہِ شرٛاپٕچ، اَمہِ سۭتۍ کَرو أسۍ اَتھ، کَرو حِصہٕ، کَرون أسۍ ڈِوایڈ ترٛٮ۪ن حِصَن منٛز۔ ترٛٮ۪ن حِصَن منٛز ڈِوایڈ کٔرِتھ دِمو أسۍ اَتھ وۄنۍ یہِ شیپ۔ تھوڑا دِموس گۄڈٕ گول شیپ، تَمہِ پَتہٕ دِمو أسۍ پَتہٕ اَتھ پَنٕنۍ مَن پَسنٛد شیپ، یِژھ اَتھ أسۍ ٹرٛینٛگٕل شیپ دِموا یا سٔرکٕل شیپ دِموا، سُہ چھِ پَتہٕ اَسہِ پَنٕنۍ مرضی۔ وۄنۍ پھٔہلاوو أسۍ، تُلو وۄنۍ اَمہِ منٛز اَکھ پیڑٕ بیٚیہِ تہٕ یہِ پھٔہلٲو اَسہِ بیٚیہِ تھوڑا وۄنۍ۔ پھٔہلٲیِتھ کَرو أسۍ ییٚتٮ۪ن وۄنۍ اَتھ، اَتھ دِمو أسۍ وۄنۍ بیٚیہِ شیپ، اَتھ دِمو أسۍ وۄنۍ ٹرٛینٛگٕل شیپ۔ عموٗماً چھِ مَٹھٮ۪ن آسان ٹرٛینٛگٕل شیپ تہٕ أسۍ تہِ دِمو ٹرٛینٛگٕل شیپ تہٕ پھٔہلاوون یہِ بیٚیہِ تھوڑا۔ ییٚکیٛاہ وٕچھِو۔ وۄنۍ چھُ اَسہِ ییٚتٮ۪ن تیٖل نِمُت، یہِ چھُ گرم گوٚمُت تہٕ وۄنۍ کَرو أسۍ یہِ أتھۍ منٛز ٹرٛانسفر۔ مگر یُس تیٖل چھُ، گۄڈٕ اوس یہِ واریاہ گرم گوٚمُت، مگر وۄنۍ تھوٚو اَسہِ اَتھ، فٕلیم تھوٚو اَسہِ اَتھ وۄنۍ واریاہ لو تھوٚوس۔ اگرے نَتہٕ أسۍ اَتھ تیز فٕلیم تھاوو، یِم گژھن جلدی، یِم یِن نہٕ أنٛدرٕ تامَتھ، یِم بَنن نہٕ کرٛسپی کینٛہہ، یِم دَزَن تیٚلہِ۔ یِمَن بَنہِ أنٛدۍ أنٛدۍ یوت گژھن یِم تھوڑا تِم برٛاوُن تہٕ مگر منٛزٕ روزن یِم تیٚلہِ خامٕے۔ ییٚلہِ أسۍ فٕلیم چھِ تھاوان لو میٖڈیَم، تیٚلہِ چھِ یِم اَندَر تامَتھ پوٗرٕ گژھان، یِوان تَلنہٕ، یِوان فرٛاے گژھنہٕ تہٕ بیٚیہِ تَمے سۭتۍ چھِ یِم کرٛسپی بَنان۔ یہِ چھُ واریاہ سَہَل یہِ ریسِپی، یہِ چھَنہٕ زیادٕ محنت تہِ چھَنہٕ اَتھ پٮ۪وان کَرٕنۍ کینٛہہ۔ واریاہ سَہَل تہٕ یہِ ہٮ۪کو أسۍ گَرَس منٛز بَنٲیِتھ آرام سان۔ بیٚیہِ یُس بازرُک چھُ آسان، تَتھ پٮ۪ٹھ چھُنہٕ آسان تیوٗتاہ بَروسہٕ تہِ کِہیٖنۍ، سُہ کوٗتاہ اَصٕل آسہِ، کوٗتاہ ہایجیٖنِک آسہِ۔ پنٛنِس گَرَس منٛز ہٮ۪کو أسۍ بَنٲیِتھ پنٛنہِ پَسنٛد پٮ۪ٹھ، أسۍ کیُتھ بَناوو۔ وٕچھِو، یِم کۭژاہ کرٛسپی بَنے یِم مَٹھِ، بَنے واریاہ کرٛسپی تہٕ بیٚیہِ آسہٕ یِم واریاہ ٹیسٹی بَنیمژٕ۔ بازرٕکیو مَٹھیو کھۄتہٕ آسہٕ یِم واریاہ زیادٕ ٹیسٹی تہِ تہٕ واریاہ زیادٕ ہایجیٖنِک تہِ۔ اگر تۄہہِ سٲنۍ أزِچ ریسِپی پَسنٛد آسِوٕ آمٕژ، تہٕ چَنَل کٔرۍزیو تیٚلہِ سَبَسکرٛایب تہٕ کَمٮ۪نٛٹ باکسَن منٛز دیٖزیو پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو ضروٗری ٹرٛاے اَکہِ لَٹہِ یہِ ریسِپی، یہِ چھِ واریاہ سَہَل بَناوٕنۍ تہٕ واریاہ ٹیسٹ تہِ چھُ اَتھ گژھان۔ اللہ حافظ۔